السلام علیکم میٲنِس لۄکٹہِ ساینٹسٹ دوستو، بہٕ چھُس ڈاکٹر عبدالکلام۔ کیٛاہ تُہۍ چھُوا کانٛہہ بوٚڑ خواب؟ پنُن خواب پوٗرٕ کرنہٕ خٲطرٕ تُہۍ چھِو بنُن صحت ہُنٛد مضبوٗط مُجاہد۔ از چھِ أسۍ اکھ خاص مِشن شروٗع کران، ییٚمیُک ناو چھُ مِشن صفائی۔ از چھُس بہٕ تۄہہِ اکھ سٮ۪ٹھاہ خاص خُفیہ چیٖز ونُن چاہوان۔ بوٚڑ، مضبوٗط تہٕ ہوشیار بننہٕ خٲطرٕ چھُ نہٕ صرف کِتابن ہٕنٛز ضروٗرت، وۄنۍ چھُ صحت ہُنٛد دوا تہِ ضروٗرت۔ لۄکُٹ لۄکُٹ دُشمن، ییٚمیُک ناو جراثیم چھُ، سُہ چھُ ہمیشہ اَسہِ بیمار کرنہٕ خٲطرٕ کوٗشش کران، مگر فکر مہ کٔرِو، بہٕ چھُس تۄہہِ صحت ہُنٛد مُجاہد بننہٕ خٲطرٕ ٹریننگ دِوان۔ از چھِ أسۍ مِشن صفائی شروٗع کران۔ کیٛاہ تُہۍ چھِوا تیار؟ پٔکِو، أسۍ شروٗع کرو۔ گۄڈٕنیُک قدم، پنٕنۍ اَتھٕ چھٔلِو۔ صابن چھُ سُہ تیل ییٚمہِ سۭتۍ صحتٕکۍ دُشمن جراثیم دوٗر چھِ گژھان۔ مہ لِو، مہ لِو، مہ لِو۔ از گٔے جراثیم سٲری دوٗر، واہ زیان، سٮ۪ٹھاہ جان۔ زیان، أسۍ اَتھن کُن وٕچھِو۔ یہِ چھِ صاف باسان، مگر جراثیم چھِ تَتہِ خُفیہ رٔٹِتھ۔ صابن چھُ سپر ہیرو ہٕنٛز ڈھل ہٕنٛز کینٛہہ۔ تُہۍ چھِو 20 سیکنڈن تام اَتھٕ ملٕنۍ۔ اَتھٕ مٔلِو ہیوٚر کُن تہٕ بۄن کُن، تہٕ انگلن ہٕنٛدِس درمیان مہ بٔرِو۔ ییٚتہِ چھِ جراثیم خُفیہ سُرنگن منٛز چھُپِتھ آسان۔ اَتھٕ چھٔلِو آبہٕ سۭتۍ، وٕچھِو، آب چھُ یِمن جِنن دوٗر کران۔ صاف تولیہِ سۭتۍ پھِرِو۔ از چھِ تُہنٛد اَتھٕ سپر کلیٖن۔ از چھُ دوٚیُم منظر۔ سانہِ اَسُن چھُ سٲنِس جسمس خٲطرٕ اکھ دروازٕ۔ اگر دروازٕ مٔلِتھ آسہِ، جراثیم گژھن اندر۔ کبیر چھُ پنُن ٹوتھ برش اکھ لۄکُٹ شمشیر ہٕنٛز کینٛہہ استعمال کران۔ گۄڈٕنیُک دنٛد صاف کٔرِو تہٕ پٔتِم بوٚڑ دنٛد تہِ مہ بٔرِو ییٚتہِ تُہۍ غذا چیٚوان چھِوا۔ جراثیمن چھُ کھنٛڈ پسنٛد، مگر ٹوتھ پیسٹ چھُ تِمن خوف دِوان۔ صُبحس تہٕ شامس کِتھ کٔرِو برش۔ وٕچھِو یہِ چمک، یہِ چھِ صحت ہُنٛد ہیرو ہٕنٛز چمک۔ ٲخرس منٛز، صحت ہُنٛد مُجاہد چھُ ہمیشہ صاف آسان۔ نم تھکِو لۄکٕٹ کتھ ییٚمہِ سۭتۍ جراثیم تَتہِ گرٕ بنٲیِو نہٕ۔ ہمیشہ صاف پلو لٲگِو۔ ییٚلہِ جسم صاف چھُ آسان، دل تہٕ دماغ چھُ خوش آسان تہٕ بوٚڑ چیٖز ہیٚچھنہٕ خٲطرٕ تیار آسان۔ مِشن صفائی گوٚو کامیاب، مگر یاد تھٲوِو، تُہۍ چھُ یہِ ہمیشہ کرُن پنُن دوا مضبوٗط تھاونہٕ خٲطرٕ۔ صاف روٗزِو، طاقتور بٔنِو تہٕ کٔشیٖرِ ہُنٛد ناو روشن کٔرِو۔ خدا حافظ۔